نہٕ وَندَے، گاشو وَندَے تہٕ گاشو وَندَے۔ پیٖرَن بونُم اَصلُک واز، تہٕ بوٗزِتھ پیٚیہِ پَتھر مےٚ سٲری ناز۔ کَم کَم شیر ہا کٔرِکھ وَندَے، گاشو وَندَے تہٕ گاشو وَندَے۔ لوٚدمُت مکان پیوٚم لوٗراوُن، پننہِ نِش پیوٚم دوٗر روزُن۔ ہیوٚتُم کرُن نوٚو سَنٛد بنٛدَے، گاشو وَندَے تہٕ گاشو وَندَے۔ پانٛژن وقتن ییٚمۍ دٲر تَنٛد، تی فرموونَے سٲنۍ نبیَن۔ دوٚپُس سوزنَے نَودار شرمنٛدَے، گاشو وَندَے تہٕ گاشو وَندَے۔ السلام علیکم سامعین، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ بہٕ چھُس وقتاً فوقتاً تۄہہِ نِش حٲضِر سپدان۔ کینٛژھن جان صوٗفی بُزرگن سۭتۍ چھُ سون مُلاقات سپدان۔ تہٕ وٕنکیٚس چھِ أسۍ آمٕتۍ سودٕ نورا۔ یِمن چھُ غلام نبی ڈار صٲب ناو، تہٕ یِمن سۭتۍ آیہِ صوٗفیت کِس بارس منٛز کتھ کرنہٕ خٲطرٕ۔ تہٕ ؤلِو یِمنٕے پرٛژھو یِہٕنٛز حالات دُنیا۔ السلام علیکم بابا۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ بابا؟ ٹھیٖک پٲٹھۍ، خۄش پٲٹھۍ چھِو؟ الحمدللہ۔ تُہۍ چھِو ٹھیٖک؟ شُکُر۔ بابا، گۄڈٕنیتھٕے ؤنۍ تو مےٚ تُہۍ، تۄہہِ کیٛاہ چھُ ناو پَنُن تہٕ زامٕتۍ کَتہِ چھُو تہٕ رہبر کیٛاہ چھُ حٲصِل کٔرمٕتۍ؟ حضرت، ناو چھُ مےٚ غلام نبی ڈار تہٕ روزان چھُس بہٕ سودٕ نارِ، ڈسٹرکٹ بانڈی پورہ۔ تہٕ حضرت، رہبر اوس مےٚ، تٔمِس اوس ناو غلام محی الدین شاہ۔ سُہ اوس روزان بیٖرو عٲرضہ۔ اچھا، اچھا۔ تہٕ أمۍ سٕے سۭتۍ گٔے یہِ زان۔ سٮ۪ٹھاہَس کالَس پوٚکُس بہٕ أمِس سۭتۍ۔ اَمہِ پَتہٕ ووٚنُم أمۍ، دوٚپُن، "نہ، بہٕ نیرٕ تہٕ بدل ژھانٛڈُن فقیٖر۔" اچھا، اچھا، اچھا۔ کینٛہہ ٹایم گٔژھِتھ درٛاوُس بہٕ أمِس نِش۔ اَمہِ پَتہٕ ووتُس بہٕ أکِس شیخ لٔڑکَس نِش۔ تٔمِس تہِ اوس ناو غلام محی الدین۔ اچھا۔ شیخ۔ یِم کَتھ جایہِ چھِ بَسان؟ تِم ٲسۍ حضرت بَسان صورِ۔ اچھا، اچھا۔ آ، تِم ٲسۍ صورِ بَسان۔ تِمو دوٚپ، "ہے، بہٕ وَنَے اَکھ کَتھ تہٕ تَمہِ علاوٕ نہ سا ییٖزِ نہٕ یور کِہیٖنۍ، یہِ اَکٕے کَتھ چھے مےٚ نِش، تَمہِ علاوٕ ژھانٛڈ سا ژٕ اَپٲری کِنٮ۪تھ، ییٚتہِ چھِی نہٕ مےٚ نِش کِہیٖنۍ۔" اَمہِ پَتہٕ حضرت درٛاوُس بہٕ، ووتُس بہٕ أمِس شیخ کٔٹِس نِش تہٕ اَکھ کَتھا ؤنِن تہٕ بَس، تَتہِ پٮ۪ٹھ ؤنِن نہٕ، تَتہِ پٮ۪ٹھ نہ ہووُن پانَے تہٕ نہ کانٛہہ دٔلیٖل۔ اچھا۔ اَمہِ پَتہٕ روٗدُس بہٕ أکِس یارَس سۭتۍ وۄتھان بیٚہوان اورٕ یِتھ۔ أمِس ووٚن مےٚ، تٔمِس چھُ ناو محمد شفیع بگی۔ سُہ تہِ چھُ سودٕ ناری روزان۔ اچھا۔ أمِس سۭتۍ چھِ مےٚ سخت تعلقات برادری ہُنٛد، اچھا، لۄکچار پٮ۪ٹھے روٗدمُت۔ آ، أمۍ تہِ کٔر مےٚ زبردست زان یَتھ منٛز، یَتھ فقیٖری منٛز۔ یَپٲرۍ اوسُس بہٕ پانہٕ اَن پَڑھ۔ اچھا، فقیٖری منٛز کٔروٕ تۄہہِ زان، یہِ تہِ چھُوا تۄہہِ رہبر یہِ شاہ صٲب؟ اَمہِ پَتہٕ روٗد مےٚ پَتہٕ أمِس سۭتی وابستہٕ اَمیُک۔ گوٚو ترٛےٚ پیٚو تۄہہِ کَرُن۔ آ۔ اَمہِ پَتہٕ ما پیٚو بیٚیہِ کانٛہہ کَرُن؟ اَمہِ پَتہٕ گوٚوُس بہٕ پَتہٕ أکِس بیٚکِس، سَمکھیٛاو مےٚ بیٛاکھ بَٹہٕ لٔڑکہٕ اَکھ۔ اچھا۔ آ، سُہ چھُ تُلمُلہِ روزان۔ اچھا۔ تہٕ وِجہِ کاک چھُ تٔمِس ناو۔ وِجہِ کاک۔ آ، وِجہِ کاک۔ اچھا۔ تہٕ أمِس نِش تہِ گوٚوُس بہٕ، أمۍ دوٚپُن، "ہَتو، یہِ کَتھا پَکنٲوۍزِ اُکُن اُکُن" تہٕ بَس۔ اچھا۔ اَمہِ پَتہٕ اوس سُہ کَران خاص کَتھ، سُہ اوس فناہَس منٛز۔ اچھا، فناہَس منٛز۔ فناہَس منٛز اوس سُہ۔ اچھا۔ سُہ اوس نہٕ عام کَتھ کَران لُکَن سۭتۍ کِہیٖنۍ۔ بیٚیہِ اگر بیٚیہِ کانٛہہ بیٛاکھ نفر سۭتۍ آسہِ ہا، یہِ اوس مےٚ دِوان پانَس نَکھٕ تیٚلہِ یِنہٕ، ٹھیٖک۔ کُنُے زوٚن ییٚلہِ بہٕ آسہٕ ہا تہٕ تیٚلہِ دِیہِ ہے۔ دَپہِ ہے وَلہٕ وَلہٕ۔ اگر یہِ فنا چھُ، فنا فی اللہ یُس آسہِ فقیٖر، تہٕ سُہ چھُنہٕ کَتھ کَران کِہیٖنۍ۔ عام لُکَن سۭتۍ نہٕ کینٛہہ۔ گوٚو تۄہہِ ٲسِو سِکرِٹ کَتھ وَنان۔ عام لُکَن سۭتۍ چھُنہٕ سُہ کَران۔ یُس فنا سۭتۍ گژھِ، عام لُکَن سۭتۍ کَرِ نہٕ یہِ، کَرِ خاص۔ یُس زَن أمِس پانَس دِلَس لَگہِ، تٔتھۍ سۭتۍ کَرِ یہِ کَتھ۔ اچھا، کۭتِس ٹایمَس وٲتِو أمِس سۭتۍ بیٚیہِ؟ تقریٖباً روٗدُس بہٕ أمِس نِش دۄن ژۄن ؤرِیَن گژھان۔ اچھا، پَتہٕ تَمہِ پَتہٕ؟ تَمہِ پَتہٕ درٛاو۔ وٕنکیٚس کُس چھُو تۄہہِ، رہبر کُس چھُو؟ وٕنکیٚس چھُس بہٕ نوٚو ہٮ۪وان تلاش کَرُن۔ ییٖتیٛاہ کٔرِتھ تہِ چھُوا تُہۍ دۄہ ہٮ۪وان کَلَس پٮ۪ٹھ؟ ییٖتیٛاہ کٔرِتھ چھِنہٕ مےٚ۔ کوٗتاہ ٹایم گوٚو تۄہہِ وٕنیُک تام؟ تقریٖباً گٔے مےٚ 22 ؤری۔ 22 ؤری گوٚو تۄہہِ جِناب، حقیٖقت چھُو تۄہہِ وٕنہِ زان کینٛہہ تہِ؟ بِلکُل، اَتہِ چھِنہٕ واتان کُنُے۔ کیٛاہ وَنہٕ؟ یہِ چھُنا حقیٖقتُک پیٖرا چھُنا سَمکھیومُت وٕنیُک تام تۄہہِ 22 ؤرِیَن منٛز؟ 22 ؤرِیَن منٛز سَمکھیٛاے شُکُر الحمدللہ، مگر أسۍ ہَمٕنۍ چھِ واریاہ دُشوار کَتھ اَکھ۔ نہ، تیٚلہِ کیٛاہ چھِ طلب ییٖژاہ؟ اگر تۄہہِ وارٕ کارٕ 22 ؤری گوٚو یَتھ سۭتۍ، طٲلب چھُو کینٛہہ پانَس؟ پانَس یار پانٛژھ شےٚ۔ اگر تۄہہِ پانَس چھُو طٲلب کٔرمٕتۍ، گوٚو یہِ ہن تۄہہِ چھُو سُہ ہن دِیِو تُہۍ تِمَن تہِ۔ بِلکُل۔ تیٚلہِ کَرِ اِنسان، ژٕ بوز کَتھ گۄڈٕ، بہٕ چھُس کَتھِ کَتھِ دیٖزیو جواب۔ تۄہہِ دوٚپوُ واریاہو کٔرۍ اِنٹروِو۔ أسۍ چھِنہٕ اِنٹروِو کَران، أسۍ چھِ کَران مُلاقات۔ بِلکُل، بِلکُل۔ اگر حظ تۄہہِ 22 ؤری گوٚو تۄہہِ پانٛژَن فقیٖرَن، ژورَن فقیٖرَن سۭتۍ واتان، پَکان۔ تہٕ یِمو تۄہہِ شریعت بووا، طریٖقت بووا، حقیٖقت بووا، معرفت بووا، مےٚ چھُنہٕ تور گژھُن کینٛہہ۔ تُہۍ چھِو طلب وٕنہِ تھاوان۔ گوٚو کیٛاہ تام چھُو تۄہہِ پرگی باسان، پرگی باسان۔ تیٚلہِ کِتھ پٲٹھۍ کٔرِو تُہۍ طٲلب؟ طٲلب، اگر تۄہہِ پانَس پرگی چھِ، تُہۍ کِتھ پٲٹھۍ کٔرِو بہٕ طٲلب؟ بے شک۔ بہٕ وَنَے ژےٚ مےٚ کیٛازِ کٔرۍ پَتہٕ یِم۔ یِم ٲسۍ مےٚ آٹومیٹِک پنٛنی یار بیسِکٔلی۔ اچھا۔ یِم نا مےٚ سۭتۍ وۄتھان تہٕ بیٚہوان ٲسۍ لۄکچارٕ پٮ۪ٹھَے۔ یِمو دوٚپُکھ، ییٚتہِ وٕچھ ژٕ، تَتہِ گٔے أسۍ تہِ۔ اچھا، اچھا، اچھا۔ تہٕ ژےٚ ہسا کٔرِتھ ؤری 20۔ اَسہِ ہسا گٔے 4 ؤری، 5 ؤری، 6 ؤری۔ اچھا، اچھا۔ اَسہِ ہسا یی نہٕ ژےٚ بغٲر آے کینٛہہ۔ یِمن آے نہٕ پننی آے۔ تہٕ نتہٕ نی مےٚ یِم فقیٖرس نِش۔ مےٚ دوٚپُکھ، تُہۍ یِیِو تہٕ کٔرِو تربیت۔ اچھا، یِمو دوٚپ، أسۍ رَٹو تُہٕنٛزٕے تربیت۔ یِمو مون نہٕ۔ چلو، ٹھیٖک چھُ، پَنُن پَنُن حِسابَے پرٛٮ۪تھ أکِس۔ آ، یِمن آے نہٕ پَنٕنۍ لٲن آے نہٕ یِمن حضرت کینٛہہ۔ تہٕ نتہٕ چھُس نہٕ بہٕ طٲلب رَٹُن لایق۔ اچھا۔ نہ، نہ۔ گوٚو، وۄنۍ چھُو تُہۍ چکرس، تُہۍ چھِو ژھاران وۄنۍ بیٚیہِ فقیٖر۔ بِلکُل۔ اچھا، یہِ وَن تہٕ حظ مےٚ حضرت بنٛدو، چلو ٹھیٖک چھُ۔ یہِ شٲعری ہُنٛد بوٗز اَسہِ، شٲعری تہِ چھِو تُہۍ کران، یہِ شٲعری ہُنٛد سلسلہٕ کر ووت؟ حضرت، یہِ ووت تقریٖباً 2004 منٛز۔ اچھا، 2004 منٛز۔ آ، 2004 پٮ۪ٹھ گوٚو مےٚ یہِ خیال۔ گوٚو 20، 21 ؤری۔ بس۔ گوٚو یِمے ؤری، ین تۄہہِ پیٖر کٔرِو حٲصِل، بس۔ 22 ؤری، یِمے 22 ؤری گوٚو بس، تۄہہِ۔ بس۔ اچھا، یہِ ہووٕ پَتہٕ کٲنٛسہِ پیٖرَس ویٖرَس یا ووٚننوٕ کٲنٛسہِ؟ بِلکُل، بِلکُل۔ مےٚ ہوو یہِ واریاہَن فقیٖرَن تہٕ تِمو کوٚر آفریٖن۔ آفریٖن۔ شُکریہ، شُکریہ، یہِ گوٚو واریاہ اَصٕل۔ شُکریہ، شُکریہ۔ بوٗزتھا، یِم تۄہہِ پانَس سۭتۍ، یِمَن سۭتۍ تۄہہِ صحبت فقیٖرَن ژورَن سۭتۍ یا پانٛژَن سۭتۍ ٲسوٕ، تِمَن ہووا تۄہہِ یہِ کلام؟ تِمَن تہِ ہوو۔ تِمو کیٛاہ ووٚن؟ تِمو کوٚر اَتھ آفریٖن۔ چلو، آفریٖن۔ ٹھیٖک، ٹھیٖک۔ شُکُر، شُکُر، الحمدللہ۔ یہِ ما چھو پتہ کۄس غزل، گۄڈٕنِچ غزل کَمہِ وِزِ چھو آمٕژ؟ تہٕ کۄس چھِ آمٕژ؟ گۄڈٕنِچ غزل چھِ ووٚنمُت یہِ گاش ہو وَندَے تہٕ گاش ہو۔ پٔرِو پانہٕ زٕ ژور۔ أمۍ چٲنۍ لولَن زولنم وَندَے، گاش ہو وَندَے تہٕ گاش ہو وَندَے۔ پیٖرَن بوونم اَصلُک واز، تہٕ بوٗزِتھ پیٚیہِ پَتھر مےٚ سٲری ناز۔ کم کم شیر ہا کٔرِکھ وَندَے، گاش ہو وَندَے تہٕ گاش ہو وَندَے۔ لوٚدمُت مکان پیوٚم لوٗراوُن، پننہِ نِش پیوٚم دوٗر روزُن۔ ہیوٚتُم کرُن نوٚو سَنٛد بنٛدَے، گاش ہو وَندَے تہٕ گاش ہو وَندَے۔ پانٛژن وقتن ییٚمۍ دٲر تن، تی فرمونَے سٲنۍ نبیَن۔ صلی اللہ علیہ۔ دوٚپُس سوزنَے نَودار شرمنٛدَے، گاش ہو وَندَے تہٕ گاش ہو وَندَے۔ جزاک اللہ، جزاک اللہ۔ اچھا باب، تۄہہِ فرمووُ اَتھ منٛز یہِ پَنُن مکان پیوٚو لوٗراوُن۔ یہِ کیٛازِ پیوٚو تۄہہِ لوٗراوُن؟ یُس نا مےٚ لوٚدمُت اوس نا اَمہِ برونٛٹھ۔ اَوا۔ پننہِ چالٲکی سۭتۍ، اچھا۔ پننہِ زوروٲری سۭتۍ۔ ییٚلہِ بہٕ فقیٖرَس نِش ووتُس، یہِ چالٲکی میٛٲنۍ چٔج نہٕ تَتہِ کینٛہہ۔ یہِ پیٚیہِ سٲرٕے پَتھر۔ اچھا، اچھا، اچھا۔ مےٚ ترٛایاو یہِ، اَتھ چھۄنیٛاو پَتہٕ اَصلَس۔ اچھا۔ توٚت وٲتِتھ اَصلَس تہِ چھۄنیو۔ اچھا۔ حقیٖقتَس نِش درٛاو نہٕ یہِ میٛٲنۍ نہ یہِ چالٲکی کُنہِ، اچھا۔ نہ میٛٲنۍ یِم زوروٲری کُنہِ۔ اچھا، پَتہٕ پیوٚو نوٚو لَدُن۔ پَتہٕ پیوٚو مےٚ نوٚو بَناوُن۔ ٹھیٖک چھُ۔ اچھا۔ یہِ تٔمۍ پَتہٕ ووٚن، تَمی سۭتۍ بَنوو مےٚ پَتہٕ یہِ نوٚو مکان۔ اچھا باب، مےٚ ؤنۍ تو تُہۍ اَکھ چیٖز۔ أسۍ واتو پویِنٛٹَس پٮ۪ٹھ۔ اَسہِ چھُنہٕ زیوٗٹھ زیٹھ نِش گژھنہٕ کینٛہہ۔ ٹھیٖک۔ مےٚ ؤنۍ تو حظ، یہِ اَکھ صوٗفی چھُ بَنان، أسۍ چھِ صوٗفیَنٕے سۭتۍ کَران مُلاقات۔ بے شک۔ یہِ اَکھ صوٗفی چھُ بَنان، یہِ صوٗفی کِتھ پٲٹھۍ چھُ بَنان، کَمہِ چیٖز چھُ بَنان، تہٕ أمِس صوٗفیتَس منٛز کٕم کٕم وصف گژھن آسٕنۍ؟ بے شک۔ اَتھ پٮ۪ٹھ ترٛٲیِو تُہۍ تھوڑا روشنی۔ آفریٖن ٲسۍ نَے، آفریٖن ٲسۍ نَے۔ صوٗفی گوٚو سُہ شخص، ییٚمِس شخصَس پٮ۪ٹھ ذراتَس پٮ۪ٹھ آسہِ نظر۔ اچھا۔ نہ کہِ ریٚے چھِ زٔمیٖنَس پٮ۪ٹھ، یہِ سَمجھِ یہِ چھِ ریٚے، بہٕ چھُس بوٚڑ۔ نہ، یہِ نہٕ۔ کیٛازِ یُس چیٖز أمِس منٛز چھُ، یِہوٚے چیٖز چھُ مےٚ منٛز۔ مےٚ تہٕ أمِس چھِنہٕ کٕہٕنۍ فرق، تھزرَس بَجرَس کٕہٕنۍ فرق چھِنہٕ۔ تہٕ دوٚیِم گژھِ نہٕ أمِس آسُن ہوس۔ صوٗفیَس آسہِ نہٕ یہِ ہوس۔ کینٛہہ۔ ترٛیٚیِم آسہِ نہٕ أمِس منٛز یہِ چیٖز کہِ بے اِنصاف تہِ آسہِ نہٕ أمِس منٛز، آسہِ کٲفی اِنصاف۔ ہر کُنہِ چیٖزَس پٮ۪ٹھ آسہِ أمِس کُنی نظر، اَکٕے نظر۔ یوٗتاہ یہِ پنٛنِس پانَس تھزر دِیہِ، یوٗتاہ دِیہِ أکِس ریٚیہِ تہِ، یوٗتاہ سَمجھِ یہِ أکِس ہوٗنِس تہِ۔ أمِس چھِ آسان تٔمۍ سٕنٛدِس آسنَس پٮ۪ٹھ نظر۔ مےٚ منٛز کوٗتاہ آسُن چھُ تٔمۍ سُنٛد، اما ہُمِس منٛز کوٗتاہ چھُ تٔمۍ سُنٛد آسُن۔ اَتھ چیٖزَس پٮ۪ٹھ چھِ أمِس کٔڑی نظر آسان۔ اَمے چھُنہٕ یہِ أمِس کران نِچ نظر۔ کینٛہہ۔ یُتُے تٔمِس منٛز چھُ آسُن، تیُتُے چھُ مےٚ منٛز۔ اچھا، تیٚلہِ چھُ أمِس دوٚگنیر ترٛاوُن تہٕ اوٚگُن سَپدُن۔ اوٚگُن سَپدُن۔ دوٚگنیر ترٛٲوِتھ اوٚگُن سَپدُن۔ آ، یِم چیٖز گژھن أمِس منٛز آسٕنۍ خاص کر۔ گوٚو، تُہۍ ہیٚکِو نہٕ ؤنِتھ یہِ کینٛہہ، کٔژو چیٖزو سۭتۍ چھُ صوٗفی تیار گژھان؟ گۄڈٕنیتھٕے کیٛاہ گژھِ صوٗفیَس منٛز آسُن؟ گوٚو یکسان، ٹھیٖک۔ آ۔ گۄڈٕنیتھ پانَس اندر۔ گۄڈٕنیتھ گژھِ یکسانیت أمِس منٛز آسٕنۍ۔ سۄ ؤنِو تُہۍ وارٕ کارٕ، تۄہہِ ؤنِو تُہۍ، بِلکُل، بِلکُل، تَتھ چھُ آفریٖن، آفریٖن۔ بہٕ چھُس دَپان پانَس منٛز کۄس چینٛجِنٛگ، پانَس منٛز کیٛاہ گژھِ آسُن، ییٚمہِ سۭتۍ صوٗفی بَنہِ اِنسان؟ پانَس منٛز۔ پانَس منٛز کیٛاہ بدلی گژھِ آسٕنۍ، بدلاو؟ پانَس منٛز بدلی قریٖباً سٲرٕے۔ أمِس منٛز روزِ نہٕ یہِ۔ گۄڈٕنیتھ کیٛاہ بدلایہِ پانَس منٛز، کیٛاہ بدلایہِ؟ گۄڈٕنیتھ بدلایہِ یہِ خٲہِشات پَنٕنۍ۔ اچھا، ٹھیٖک چھُ۔ دوٚیِم بدلایہِ یہِ پانَس منٛز یہِ کینٛژھا أمِس منٛز پَنُن أنٛدرٕ وٕزان چھِ کہِ یہِ روزِ أتھۍ سۭتۍ محو، نہ کہِ یہِ روزِ مےٚ بنوو مکان، ہُمۍ کوٚر یہِ، ییٚمۍ کوٚر یہِ، نہ، نہ، یِمَن چھِ گٔے یہِ خٲہِشات، ٹھیٖک چھُ۔ یِم کَرِ یہِ، یِم کَرِ یہِ۔ گوٚو یہِ دِلٕچ خٲہِشات۔ آ۔ تَمہِ پَتہٕ کُس چیٖز چھُس بیٚیہِ تہِ صاف کَرُن؟ بیٚیہِ کیٛاہ چھُ أمِس کَرُن؟ پَنُن وجوٗد گژھِ أمِس کٕلیر گژھُن۔ باقٕے کیٛاہ چھُ؟ گوٚو حظ وجوٗد، پَتہٕ چھُ ظٲہِر تہِ چھُ کینٛہہ اَتھ سۭتۍ۔ ظٲہِر کیٛاہ؟ ظٲہِر چھُ أمِس پَکُن، سلوٗک گژھن أمِس آسٕنۍ تِم، أمِس گژھن پَتہٕ تِم اخلاق نیرٕنۍ، أمِس گژھن تِم پَتہٕ اطوار نیرٕنۍ تِتھۍ، تِم صفات نیرٕنۍ۔ ذاتَس تہٕ صفتَس چھِنہ مِلوَنٕے۔ اچھا، أمِس منٛز گژھن تِم صفات گژھٕنۍ پٲدٕ۔ باب احمد صٲب بٹوٲرۍ دوٚپُن، دِل تہٕ چشم گۄڈٕ کر صفا، نفع والیو نفع۔ ہاں؟ أنٛدرِم غفلت گۄڈٕ دوٗر کر دفع۔ اَدٕ محمد صٲبُن شفا چھُ۔ گوٚو چشمہٕ تہِ چھا صاف کَرٕنۍ؟ یہِ پَتہٕ چشمہٕ گٔے، چشمہٕ نۄم گٔے أچھ۔ تی چھُ دَپان چشمہٕ تہِ چھا صاف؟ نۄم گٔے أچھ۔ چشمہٕ چھِ بدل۔ اچھا۔ نہ، نہ۔ چشمہٕ چھُ بدل۔ اچھا بابا، اَتھ پٮ۪ٹھ ترٛٲیِو روشنی، یِم چشمہٕ کٕم چھِ؟ حضرت، نۄم چھِ أچھ۔ یِم دِلچہِ چشمہٕ چھِ۔ اچھا۔ دِلچٮ۪ن چشمَن ییٚمِس گاش دِیہِ نا خۄدا۔ سُہ چھُ بدل۔ چشمہٕ بٔنِتھ پَتہٕ بَنہِ دیٖدٕ۔ یِوان پَتہٕ دیٖدَن، سُہ آسہِ دیٖدَن سُنٛد دیٖدار پَتہٕ۔ تِمَن چھِ پَتہٕ بَنان دیٖدٕ۔ اچھا۔ گۄڈٕ گٔے أچھ۔ تِم چھِ عام۔ اَہَن حظ، یِتھ پٲٹھۍ تۄہہِ مےٚ بیٚکِس أکِس چھُ۔ پَتہٕ گٔے چشم۔ پَتہٕ گٔے دیٖد۔ اچھا۔ دیٖد چھِ اَمہِ گٔژھِتھ۔ اچھا۔ آ، دیٖدَن چھُ پَتہٕ دیٖدار۔ اچھا، دیٖدَن چھُ دیٖدار۔ ٹھیٖک۔ اچھا جناب، ٹھیٖک چھُ۔ اَسہِ ترٛٲیتو یَتھ پٮ۪ٹھ تُہۍ روشنی، شریعت، طریٖقت، حقیٖقت تہٕ معرفت، یِم چھِ ژور چیٖز۔ بے شک۔ یِم ژور چیٖز حضرت کیٛاہ چھُ؟ شریعتَس منٛز چھِ، بہٕ چھُس اَکھ اِنسان، مےٚ پٮ۪ٹھ گژھِ کانٛہہ تہِ قانوٗن لاگوٗ۔ شریعتی قانوٗن۔ شریعتی۔ اگر موٚت آسہِ یَپٲرۍ دیوان، أمِس پٮ۪ٹھ ہیٚکیٛاہ کانٛہہ قانوٗن لاگوٗ گٔژھِتھ تَمہِ شریعتُک؟ نہ چھُ یہِ سَمجھان یورُک، نہ چھُ یہِ بوزان یورُک۔ أمِس پٮ۪ٹھ کُس قانوٗن کَرو لاگوٗ؟ اچھا۔ نہ ہیٚکہِ أمِس کانٛہہ قانوٗنٕے لاگوٗ کٔرِتھ کانٛہہ۔ یہِ چھِ میٛٲنِس حٮ۪سَس، ہوشَس، أتھۍ پٮ۪ٹھ چھِ یہِ لاگوٗ شریعت۔ اچھا۔ یَس نہٕ حٮ۪س تہٕ ہوش آسہِ، تَس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ قانوٗن لاگوٗ۔ ٹھیٖک چھُ۔ نہ چون مذہبٕے، نہ چون دیٖنٕے۔ أمِس دِنہٕ کٕہٕنۍ مذہب دِنہٕ أمِس۔ اچھا۔ کٕہٕنۍ، آ، أمِس نہ، اَسہِ چھُ بوزُن شریعت چھُ کیٛاہ؟ شریعت چھِ یہِ چیٖز کہِ بانگ گٔیے کَرٕنۍ، دورُن چھُ۔ یہِ کوٚت چھُ دورُن؟ مٔشیٖد۔ مسجد چھِ۔ آ، نٮ۪مازِ پَرنہِ۔ اچھا، نٮ۪ماز پَرنہِ۔ نٮ۪ماز۔ تی چھُنہٕ آسان۔ بیٛاکھ گوٚو، بہٕ چھُس بُت پرست۔ بہٕ چھُس بُت پرست۔ بہٕ چھُس کافر، بہٕ چھُس بُت پرست۔ یہِ سمجھُن چھُ دۄشوَے۔ اچھا۔ بہٕ پانس پانے نمُن، یہِ کَتھ، یہِ سَمجھِنۍ چھِ بٔڑ کَتھ اَکھ۔ یہِ لفظ تھاوو تام یَتھ کُن، فی الحال چھُ شریعتَس، تۄہہِ دوٚپوُ نٮ۪ماز، نٮ۪مازٕے یٲژ چھا شریعت کِنہٕ نٮ۪مازِ بغٲر تہِ شریعت کینٛہہ؟ نٮ۪مازِ منٛز چھِ واریاہ، واریاہ پہلو، اچھا۔ واریاہ پہلو چھِ۔ تہٕ وۄنۍ ییٚلہِ فقیٖر سٕنٛز کَتھِ کُن چھِ گژھان، اَتہِ اور ہٮ۪کو نہٕ أسۍ گٔژھِتھ، اوکُن گژھو نہٕ کِہیٖنۍ، تہٕ کیٛازِ شریعت چھِ، اَمہِ سۭتۍ چھِ تھوٚس یِوان اَتھ شریعتَس، ہٮ۪کو نہٕ یہِ کَتھ کٔرِتھ۔ اچھا، کینٛہہ۔ فرمٲیِو، طریٖقت کیٛاہ چھُ؟ طریٖقت گٔے یہِ کَتھ کہِ یہِ کَتھ سَمجھِنۍ تہٕ پَتہٕ اَتھ پٮ۪ٹھ پابنٛد روزُن۔ کۄس کَتھ چھِ سَمجھِنۍ؟ یُس فقیٖر وَنٮ۪س۔ یہِ چھا طریٖقت؟ پانَس اَندَر اَژُن۔ یہِ طریٖقت چھا اَندَر اَژُن؟ گورَن دوٚپ نہٕ کُنُے وَژُن، نیٚبرٕ دوٚپ نہٕ اَندَر اَژُن۔ سُے لَلہِ گوٚو پَتہٕ واکھ تہٕ بیٚیہِ وَژُن۔ ژٕ ما ہیٚکہِ تیٚلہِ ننٛگَے نٔژِتھ، سُہ ما نَژِ ہے۔ مگر تٔمِس گوٚو کیٛاہ تام اَندَر۔ طریٖقت چھِ رسوٗلِ پاکَن صلی اللہ علیہ وسلم نقشے قدمَن پٮ۪ٹھ پَکُن۔ نقشے قدمَن پٮ۪ٹھ پَکُن۔ سُہ گٔے پَتہٕ شریعت چھَنہٕ۔ اچھا، گوٚو تۄہہِ شریعت، شریعت چھِ نٮ۪ماز پَرٕنۍ۔ بے شک۔ جان جان کامہِ کَرٕنۍ، غلط کٲم نہٕ کَرٕنۍ۔ نہ، نہ، غلط کٲم نہٕ۔ تہٕ حضرت بندو، وۄنۍ ؤنۍتو طریٖقت کیٛاہ چھُ؟ طریٖقت چھِ یہِ کَتھ کہِ طریٖقتس منٛز چھِ یَکسٲنیت۔ اچھا، یَکسٲنیت۔ یَکسٲنیت۔ کہِ حضوٗر صلی اللہ علیہ وسلمو کٔر نہٕ کٲنٛسہِ سۭتۍ طریٖقت کِس بازرَس منٛز، أمۍ سَمجھوو یہِ سورُے چھُ میون۔ بہٕ چھُس رحمتاً للعالمین، کہِ مےٚ پٮ۪ٹھ سارنٕے ہُنٛد شفاعت۔ اچھا۔ یہِ چھُ طریٖقہٕ نبی۔ طریٖقہٕ نبی صلی اللہ علیہ وسلم، برابر، برابر۔ اچھا، اَمہِ پَتہٕ چھِ باب حقیٖقت کیٛاہ چھُ؟ حقیٖقت چھِ یِم کٔژ؟ یِم چھِ پانٛژھ، یِم چھِ پانٛژَے۔ اگر بہٕ وَنہٕ، یِم چھِ پانٛژھ، یہِ پَپہِ، یہِ پَپیا؟ نہ۔ یِم چھِ ژور۔ حقیٖقت گوٚو یہِ ژےٚ أچھو وٕچھُتھ پنٛنیو أچھو۔ یہِ مےٚ نِش حٲلی گژھِ، سُہ گٔے حقیٖقت۔ یہِ نہٕ مےٚ نِش حٲلی آسہِ کینٛہہ، پَتہٕ وَنہٕ بہٕ سُہ کَتھ۔ بہٕ چھُس خۄداے سٕنٛدِ بارگاہہِ منٛز یہِ جُرم یاف تہٕ دُنیہٕکٮ۪ن خلقَس نِش چھُس جُرم یاف۔ حقیٖقت چھِ یہِ کَتھ کہِ یُس چیٖز پنٛنیو أچھو سۭتۍ وٕچھکھ، یَتھ ژٕ شٲہِد کَرَکھ، مُشاہدٕ کَرَکھ۔ گوٚو، تیٚلہِ چھِ اَسہِ سَر کَرُن، تیٚلہِ نیرِ اَسہِ اِثبات۔ اَہَن حظ۔ وۄنۍ نیرِ اِثبات۔ اچھا۔ اچھا، معرفت کیٛاہ چھُ؟ معرفت گٔے یہِ کَتھ کہِ یُس کَتھ بہٕ ژےٚ یورٕ وَنَے، اَتھ چھِ وَنان معرفت، اَتھ پَرزٕناوان نوٚم۔ اچھا۔ نوٚم لَگان اَتھ جایہِ۔ یہِ کُس چھُ؟ یہِ کُس چھُ؟ اَسہِ وَنان شریعت، طریٖقت، حقیٖقت تہٕ معرفت۔ معرفت کَتھ چیٖزَس وَنو؟ معرفت چھِ وَنان کَتھِ۔ اچھا، معرفت چھِ وَنان کَتھِ۔ کَتھِ۔ اچھا، یہِ معرفت کُس حظ چھُ دِوان بابا؟ معرفت چھِ دِوان پَنُن فقیٖر۔ پَنُن فقیٖر، رہبر بابا۔ بے شک۔ اچھا۔ عام لُکَس نِش ہیٚکہِ نہٕ یہِ میٖلِتھ کینٛہہ۔ اچھا باب، یہِ فناے شیخ کیٛاہ حظ چھُ باب؟ فنا فی شیخ۔ پننِس فقیٖر سٕنٛدِس آسنَس پٮ۪ٹھ فنا۔ تُہٕنٛدِس آسنَس پٮ۪ٹھ فنا گژھُن۔ تُہٕنٛزِ کَتھِ پٮ۪ٹھ فنا گژھُن۔ فقیٖر سٕنٛزِ کَتھِ پٮ۪ٹھ فنا۔ یہِ تِم دَپَن تی چھُ۔ یہِ کینٛژھا تِم وَنَن تی چھُ۔ اچھا، اَتھ فناہَس منٛز کیٛاہ چھُ وٕچھان فقیٖرَس نِش اَکھ طٲلب؟ یہِ چھُ وٕچھان أمِس نِش، یہِ چھُ ہاوان أمِس سَتو زٔمیٖن پٮ۪ٹھ نِمِس آسمانَس تام۔ اچھا۔ یِم پانَس نِش۔ یہِ چھُ أمِس کران زان یِمَن ہٕنٛز۔ کھۄر پٮ۪ٹھ آیَس تام۔ اچھا۔ یُتُے چھا؟ اچھا۔ زان کران یِمَن ہٕنٛز، نوٚمَن ہٕنٛز، نوٚمَن ہٕنٛز، نوٚم کٕم گٔے، نوٚم کٕم گٔے، یہِ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو۔ اچھا، گوٚو أمِس چھُ طٲلبَس بَنُن فِدٲیی أمِس۔ اَہَن حظ۔ اگر یہِ أمِس طٲلب، أمۍ سُنٛد روے چھُ پیٖر سُنٛد وٕچھان، یہِ کُن روے وٕچھان؟ یہِ چھُ وٕچھان رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھان أمِس کُن تھَوِ تھَوِ۔ کیٛازِ أمِس چھُنا آسان شوق کہِ یہِ ہاوِ مےٚ یِہوٚے۔ أمِس چھِ یِہوٚے زان کران۔ یہِ چھُ أمِس پَنُن پان پہچاننٕچ کوٗشِش کران۔ پَنُن پان پرزٕناونٕچ۔ اچھا باب، ؤنِو بیٚیہِ کلامہ کینٛژھا پنٛنیو منٛز۔ حضرت، بیٛاکھ کلام اوس مےٚ یہِ ووٚنمُت، مےٚ ژھوٗنٛٹھ تھیٚپۍ تھیٚپۍ اندر درگار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ چھِ مےٚ تہٕ تٔمِس کُنُے گُفتار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ سُہ ما اوس بوٗد، سُہ اوس نابوٗد، سُہ پَتہٕ مےٚ در وجوٗد۔ سُہ پَتہٕ مےٚ نِش سَپُن اظہار، مےٚ گوٚو معلوٗم سُہ پَنُن یار۔ سُہ اوس پوٗشیٖد خزانُک کنٛز، سُہ پَتہٕ دٲخل سَپُد مے منٛز۔ کنٛز حظ کِنہٕ گنٛج؟ اچھا۔ کنٛز۔ اچھا۔ وزن۔ اچھا۔ سُہ پتہٕ دٲخل سپُد مے منٛز، بہٕ تتھ آسنس چھُس کران ویوہار۔ مےٚ گوٚو مولوٗس پنُن یار۔ بہٕ ما کٲنٛسہِ زاس، مےٚ ما کانٛہہ زاو؟ اگر ژٕ بوزکھ مےٚ کیٛاہ چھُ ناو، بہٕ چھُس خۄدِ خۄد خۄد مۄختار۔ مےٚ گوٚو مولوٗس پنُن یار۔ بہٕ کر موٗدُس؟ بہٕ ما موٗدُس؟ بہٕ مٔرۍ مٔرۍ دۄہے زِندَے روٗدُس۔ وۄنۍ گوٚو یُن تہٕ گژھُن، یہِ چھُ میون کار۔ مےٚ گوٚو مولوٗس پنُن یار۔ بہٕ چھُس بٔسِتھ تمام زنمن، بہٕ چھُس خۄدا، بہٕ وَنہٕ کَمن۔ تٔمۍ ووٚن منصوٗر سُلدُک بردار، مےٚ گوٚو مولوٗس پنُن یار۔ نہ اوس آدم، نہ اوس یہِ دم، نہ اوس عالم، نہ اوس یہِ غم۔ تہٕ بہٕ پَتَے سیوٚد نٲرِ نَبہٕ ڈارا، مےٚ گوٚو مولوٗس پَنُن یار۔ ووٚنوُ نہٕ کِہیٖنۍ تہٕ ووٚنوُ واریاہ۔ اچھا، بیٚیہِ ؤنۍ تو گۄڈٕنیُک بنٛد اَتھ واپَس۔ سُہ ما اوس بوٗد، سُہ اوس نابوٗد۔ سُہ پَتہٕ مےٚ یُن در وجوٗد۔ سُہ پَتہٕ مےٚ نِش سَپُن اظہار۔ اچھا، تۄہہِ اوٚنوُن در وجوٗد۔ یہِ کُس اوٚنوُ؟ Very good. شُکریہ، مہربٲنی۔ حضرت، یہِ اِنسان چھِ، تیٚلہِ ما پیٚیہِ ہے اَتھ کٕہٕنۍ فرق کہِ ییٚتہِ اوس سیوٚد نوٚر یوٗتاہ، ژٕ یِہَکھ مےٚ نِش۔ ژٕ آکھ اَمہِ غرضہٕ مےٚ نِش، نہ، اَتہِ چھِ کیٛاہ تام دٔلیٖل۔ ٹھیٖک چھا؟ أسۍ چھِ صوٗفیَن پرٛٮ۪تھ کٲنٛسہِ سۭتۍ مُلاقات کران۔ نہ، بہٕ چھُس ساروی کھۄتہٕ ؤسِتھ اِنسان اَکھ ییٚتہِ۔ اَسہِ نِش چھُنہٕ ؤسِتھ کھٔسِتھ کانٛہہ، اَسہِ نِش چھُ یَکسان۔ دُنیٲیی علمہٕ مُطابِق، اَمہِ بغٲر یہِ زٲنِتھ چھُس بہٕ ساروی ؤسِتھ۔ عشقس تہٕ علمس چھَنہٕ کٲم کٕہٕنۍ، تَتھ نہ، کٕہٕنۍ کٲم۔ عشقس چھِ عشقٕچ کٲم۔ یُس چیٖز مےٚ نِش اوس نابوٗد، نہ زانہٕ ہا بہٕ کُن کیٛاہ گٔیو، نہ زانہٕ ہا بہٕ کنزن کیٛاہ گٔیو۔ اما أمۍ فقیٖر خۄدایَن ییٚلہِ مےٚ یِژھ کتھا ؤنۍ، أمۍ کوٚر یہِ مےٚ نِش حٲوی، یِژھ بار دیُت مےٚ یہِ کٔرِتھ۔ یہِ کُن تہٕ کنزُن کوٚر أمۍ مےٚ نِش، مگر میانہِ اَتھٕ۔ مےٚ یَتھ بناونوو، مےٚ یَتھ کوٚرُن تیار، مےٚ نِش کوٚرُن اظہار۔ تۄہہِ نِش کَمہِ طریٖقہٕ کوٚرُن تیار یہِ؟ یہِ کیٛاہ تیارے کوٚرُن تہٕ کوٚرُن کیٛاہ؟ اَمہِ وَغٲر نہٕ کینٛہہ۔ نہ، بہٕ چھُس وَنان، بیٚیہِ ما تیارے کوٚرُن تہٕ کوٚرُن کیٛاہ؟ أمۍ کوٚر نا تیار یہِ اَمہِ خٲطرٕ کہِ رحیم خۄداے باشہِ چیٖزے ندارم غٲرِ دِل۔ دَپان رحیم صٲب، چیٖزے ندارم غٲرِ دِل، تَتھ دِلَس منٛز ہسا ویٚپہِ نہٕ سُہ چیٖز، غٲرِ دِلَس منٛز ہیٚکہِ نہٕ سُہ چیٖز ویٚپِتھ۔ اچھا۔ یُس دِل غٲر آسہِ، اچھا۔ یَتھ منٛز رسول اللہ صلی اللہ علیہ وسلم شوٗبہِ تھاوُن، اَمے غٲرِ دِلَس منٛز ہیٚکہِ نہٕ یہِ شوٗبِتھ، ہیٚکہِ نہٕ یہِ ویٚپِتھ۔ یِتھَے پٲٹھۍ اوسُس بہٕ تہِ تیُتھُے غٲر اِنسان اَکھ۔ پَتہٕ ییٚلہِ بہٕ تٔمۍ بَنوونَس نا تیُتھ چیٖز، تیُتھ دِلا بَنوونَم، اَما أمۍ ہیوٚک یہِ، ییٚلہِ سُہ دِل بَنیو مےٚ تیُتھ، یَکدَم تھٲے سُہ چیٖز میٛٲنِس دِلَس منٛز۔ بَب، اگر یہِ دِل چھُ، بے شک۔ دِل چھِ ماز لۄتھٕر اَکھ۔ چھُنہ اَکھ لۄتھٕر؟ اَتھ چھُ خوٗنُک پیوست۔ بے شک۔ خوٗن چھُ یَپٲرۍ حرام۔ حرام۔ چھُ گۄناہ۔ تہٕ اَتہِ ہیٚکیٛاہ سرٛیٚکِتھ کانٛہہ؟ دِل چھُ بدل چیٖز، دِل چھُنہٕ یہِ چیٖز کینٛہہ۔ اچھا، دِل کیٛاہ چھُ؟ یہِ چھُ تِم چیٖز زان کرنہِ آیہِ نا أسۍ۔ دِل چھُ بدل چیٖز اکھ۔ اچھا۔ دِل چھُ بدل چیٖز۔ اچھا۔ یہِ کَتھ کَرٕ نہٕ بہٕ کینٛہہ، وٕنکیٚس یہِ کَرو بیٚکہِ ساتہٕ۔ تُہۍ ؤنِو اِشارٕ منٛز بیٚیہِ ساتہٕ نہ، یہِ چھُ اَسہِ آمٕتۍ۔ تُہۍ ؤنِو اِشارٕ نہٕ۔ ژےٚ چھُنہ حظ دِل، دِل، یہِ دِل ہے چھُ تہٕ چھُ۔ دِل چھُنہٕ یہِ چیٖز کینٛہہ، یَتھ منٛز چھُ یہِ سُہ ماز لۄکٕر تٔتھۍ منٛز چھُ۔ نہ، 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 سُہ کَتھ چھِنہٕ کینٛہہ۔ تَوَے آیہِ نا أسۍ۔ دِل چھُ بدل چیٖز۔ اچھا، اچھا۔ اچھا۔ دِلَس منٛز چھِ، اَتھ منٛز چھِ اَکھ دِل گوٚو، اَکھ دِل سُہ چھِ ہٮ۪کان منٛزٕ کٔڑِتھ۔ اچھا۔ سُہ چھُنہ ہٮ۪کان کٔڑِتھ۔ اچھا۔ تٔمِس چھِ لگان دِلَس وال تہِ۔ چھُنہ لاگان۔ تیٚلہِ۔ یِم کۭتیٛاہ دِل چھِ سَمان آسان؟ یِم چھِ بدل، سُہ چھُ بدل دِل۔ یِم کۭتیٛاہ دِل چھِ سَمان آسان؟ یِم چھِ ژور روح تیٚلہِ۔ ژور۔ روحِ لطیف چھُ، روحِ کثیف چھُ، روحِ خفی چھُ۔ بیٚکِس اوس کیٛاہ تام ناو، سُہ چھُنہٕ وٕنکیٚس زوٚن پٮ۪وان کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ، اَتہِ چھِ وٕچھُن یہِ کَتھ چیٖز اوس، کَتھ چیٖز۔ سُہ نہ، یُس یہِ خاص دِل چھُ خاص دِل چھُنہ کُس تام چیٖز، تٔتھی منٛز چھِ سَجان سُہ۔ سُہ کَتھ، تَتھ دِلَس کیٛاہ چھُ ناو؟ اگر یہِ خاص، تُہۍ ؤنِو دِلکُے ناو اَکھ، تَمہِ دِلُک ناو ؤنِو۔ تَمہِ دِلُک چھُنہٕ مےٚ زوٚن کینٛہہ وٕنکیٚس پٮ۪وان کینٛہہ۔ تۄہہِ وٕنی ووٚنوُ نا، تۄہہِ چھُ وٕنی ووٚنوُ۔ چھَنہٕ وٕنکیٚس، چھَنہٕ بہٕ وَننَس۔ وار وَننَس چھَنہٕ کینٛہہ۔ اَدٕ حظ، اَدٕ حظ، بے ادبی معاف۔ تۄہہِ فرماوُ وٕنی۔ سُہ ہسا اوٚن مےٚ، سُہ ہسا چھُ مےٚ نِش۔ بے شک۔ ییٚلہِ تۄہہِ یہِ تاکیٖد چھُو، تاکیٖد چھُو، یہِ چھُ تۄہہِ دیٖدن۔ تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ وٕنکیٚس، تیٚلہِ خیال چھُ بدل چیٖز اکھ۔ یہِ کُس دِلا چھُ؟ سُہ چھُ، اَصلی چھُ خیالن پٮ۪ٹھ بُنیاد۔ یِم دِل اِنسانَس منٛز خیالَس منٛز آسان، سُہ چھُ بدل دِل۔ اچھا۔ سُہ چھُ خیٲلی۔ اچھا، خیٲلی دِل۔ آ۔ اچھا۔ خیال چانے مےٚ دِل چھُ توشان۔ آ۔ بہٕ پالہٕ، بہٕ مالہٕ پوشن کرے حلالٕے۔ ناوٕے یوت چھُس دِلس، دِل چھُ ناو۔ تۄہہِ حظ ؤنِو ژور دِل۔ أسۍ حظ چھِ مٲنِتھ، أسۍ چھِ مٲنِتھ۔ تۄہہِ دوٚپوُ ژور دِل چھِ، أسۍ چھِ مٲنِتھ۔ خیٲلی دِل گوٚو یہِ آو کُنہِ وِزِ بعض وقت، باے ٹایم آو جنابِ محترم اَسہِ خیال، أتی ژھیوٚن عقلہِ سۭتۍ یہِ خیال۔ سُہ گٔے اَکھ دٔلیٖل۔ یہِ چھا خیٲلی دِلَس منٛز کِنہٕ یہِ چھُ کانٛہہ سُہ سِکرِٹ دِلا یَتھ منٛز یہِ بٔسِتھ چھُ؟ بِلکُل چھُ سِکرِٹ دِل یہِ۔ تہٕ مگر اَمہِ اور ہٮ۪کہٕ نہٕ بہٕ گٔژھِتھ کِہیٖنۍ، وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ ییٚلہِ تۄہہِ ترٛےٚ دِل پار کٔرِو، ژوٗرِم دِل کیٛازِ کٔرِو نہٕ پار؟ یہِ کَرٕ بہٕ بعد، یہِ کَرٕ بہٕ پنٛنِس طٲلبَس سۭتۍ یہِ کَتھ۔ ہُتہِ، ییٚتہِ وَنہٕ نہٕ بہٕ۔ ییٚلہِ نہٕ پیٖر کَرِ تہٕ طٲلب کیٛاہ کَرِ؟ طٲلب وَنہِ۔ تیٚلہِ فقیٖر سٕنٛدِس دِلَس چھِ بدل خیال، تٔمِس چھِنہٕ اَتھ سۭتۍ وَتھ۔ اچھا۔ تٔمِس چھِنہٕ اَتھ سۭتۍ وَستٕے۔ اچھا، اچھا، چلو، ٹھیٖک چھُ، ژوٗرمہِ دِلٕچ درٛاے نہٕ تۄہہِ نِش کٕہٕنۍ، کینٛہہ چھُنہٕ پَرواے۔ باب، فرمٲیتو بیٚیہِ کلامہ پنٛنہِ منٛز۔ طٲلبو پَتھ رَٹ زیو، بہٕ وَنَے قطرن دٔریاو چیو۔ قطرن وۄٹھ لٲج دٔریاوَس، دٔریاو قطرن کھیو نہارس۔ مٔہۍ روٚٹ پنجن تل بوٚڑ بار دیو، بہٕ وَنَے قطرن دٔریاو چیو۔ قطرن دٔریاو کوٚر ٹھہراو، شالن تہٕ وۄدرن لرزے ژاو۔ گاڈٕ درٛاے سالس، خوف دوٗر گوٚو، بہٕ وَنَے قطرن دٔریاو چیو۔ قطرٕکہِ دٔریاو پمپوش زاو، سورُے عالم وٕچھنہِ درٛاو۔ گٹہٕ ژٔج تہٕ گاش پیو، گٹہٕ ژٔج تہٕ گاش آو عالمس پیو، بہٕ وَنَے قطرن دٔریاو چیو۔ قطرن طرفن کوٚر مِلژار، ساروٕے قومو کوٚرہس اقرار۔ تتہِ گوٚو اتھواس تہٕ بیٚگنیار پیو، بہٕ وَنَے قطرن دٔریاو چیو۔ قطرُک دٔریاو چھُ ژھٹہٕ ماران، ستھ شہوٗد ستھ وجوٗد کران سرٛان سرٛان۔ دوٚپُن، یہِ سودٕ نٲرۍ نبہٕ ڈارا ٲنہِ قطرٕ گوٚو، بہٕ وَنَے قطرن دٔریاو چیو۔ ماشاء اللہ، ماشاء اللہ۔ اچھا باب، تۄہہِ ووٚنوُ یِم ستھ شہوٗد، ستھ شہوٗد تہٕ بیٚیہِ کیٛاہ ووٚنوُ؟ ستھ شہوٗد، ستھ وجوٗد۔ یِم ستھ وجوٗد کٕم حظ چھِ تہٕ ستھ شہوٗد کٕم حظ چھِ؟ ستھ شہوٗد گٔے اندر، اچھا۔ ستھ وجوٗد گٔے نٮ۪بر۔ اچھا۔ یِم گٔے نیٚبرِم، یِم نہٕ ژےٚ اَتھِ یِوان چھِ۔ اہن حظ، بظٲہِر۔ اہن حظ۔ اچھا۔ یِم اَمہِ أنٛدٕرۍ چھِ، اچھا۔ تَتہِ چھِ بدل بیٛاکھ جماعت اکھ، تِم تہِ چھِ ستھ۔ اچھا۔ تِمنٕے ستن سۭتۍ چھِ فقیٖر کٲم کران۔ یِم کٕم حظ ستھ؟ نۄمن ستن سۭتۍ چھِنہٕ کران تِم کینٛہہ۔ یِم سجوٗدٕکۍ یِم کَتہِ چھِ؟ تَتہِ چھُ وَنان شمع صٲب، سجوٗد وجوٗد ؤسِتھ پیوٚو۔ اَمہِ گٔژھِتھ۔ چھُنہ وَنان؟ چھُنہ حظ وَنان شمع صٲبٕے چھُ رحمتہ اللہ علیہ وَنان۔ سجوٗد، وجوٗد۔ وجوٗد کَتھ چیٖز چھِ، یِہوٚے چھِ کَتھ۔ آ، کَتھ چھِ؟ کَتھ چھِ؟ اچھا۔ یِم گٔے وجوٗد۔ یِمَن چھِ سٲری یِوان، یِم چھِ سٲری یِوان اَتھِ۔ وجوٗدَس منٛز۔ یِمَن چھِ سٲری یِوان۔ بظٲہِر۔ آ، بِلکُل، یِمَن چھِ سٲری وٕچھان، پہچانان، اَمہِ سۭتۍ پہچان گژھان۔ مگر یِم اَندَر سَتھ چھِ۔ یِم اَندَر سَتھ کٕم حظ چھِ بابا؟ اَندَر سَتھ گٔے بدل سَتھ۔ ناوا چھُکھ کینٛژھا؟ بہٕ وَنو ژٕ نہ، ستھ گٔے شہوٗدی، ستھ گٔے وجوٗدی۔ تِمو چھُس نہ وَنان۔ یِم شہوٗدَس سۭتۍ رٔلِتھ۔ اچھا۔ ہوس تہٕ ہاس سۭتۍ رٔلِتھ چھِ۔ تِمَن تہٕ نۄمَن چھَنہٕ واٹھ۔ کینٛہہ۔ نہ۔ نۄم اَنَن مُنافِق، تِم دِن نہٕ توٗرۍ۔ ٹھیٖک۔ نۄم وٕچھَن بٔرٕتھ، تِم دِن نہٕ تِمَن اَندَر اَننہٕ کینٛہہ۔ نۄم وٕچھَن ہوایی باد، یہِ کَرِ لُکہٕ ہُنٛد کلام، تِم دِن نہٕ یِمَن اور اَژنہٕ۔ نہ، نہ۔ تِم دِن نہٕ تور۔ تِم ترٛاوَن سُے کَتھ تور، یَتھ تِم تلٲشی کٔرِتھ اَندَر ترٛاوَن، یُس تِمَن جٲیِز آسہِ۔ ناجٲیِز کلام ترٛاوَن نہٕ تِم اَندَر۔ ٹھیٖک حظ چھُ۔ اچھا باب، تۄہہِ ووٚنوُ مٔہۍ روٚٹ کیٛاہ تام تَلہٕ۔ مٔہۍ کیٛاہ روٚٹ؟ تَلہٕ حظ اَتہِ پَنٕنۍ۔ مٔہۍ وَنان، دَپان، مٔہۍ ہسا روٚٹ پنجن تل بوٚڑ بار دیو۔ دَپان، أمۍ ہسا روٚٹ نفسِ اَمار پنجس تل۔ اچھا، مٔہۍ روٚٹ۔ یہِ چھُ مٔہِس یوت۔ کُس؟ یہِ وظیفہٕ۔ یہِ ہسا چھُ مٔہِس یوت۔ دَپان، یہِ ہسا ووت یورٕ، أمۍ ہسا روٚٹ یہِ پنجس تل۔ اچھا، اچھا، اچھا۔ یہِ چھُ وظیفہٕ۔ مۄختہٕ پھلہِ سۭتۍ ڈل ہیوٚتُن تل۔ سۄے خبر چھےٚ پۄختہٕ۔ تَمہِ لَگہِ یہِ بَلاے۔ اَوا۔ کَتھ چھِ یہِ؟ تار ژھٕنہِ مۄختارَس، یار مۄختام چھِگرَنُن۔ سُہ گوٚو نا۔ اچھا، باب، طٲلب کۭتیٛاہ چھِو تۄہہِ؟ طٲلب چھِنہٕ یار پانَس سۭتۍ۔ تۄہہِ کوٚروٕ اوٚتام تہِ ذِکِر، سُہ آو ویٖڈیوَس منٛز اَمہِ برونٛٹھ تہِ۔ کۭتیٛاہ طٲلب چھِو لگ بگ؟ بَس یِمَے پانٛژھ ٲٹھ طٲلب۔ اچھا، یہِ ؤنۍ تو مےٚ حضرت، یِم راہِ نبی خٲطرٕ چھا وٕنکیٚس یوٚتَن یِوان کانٛہہ کِنہٕ خاص نہٕ کینٛہہ؟ کِنہٕ دُنیٲیی لحاظ چھُ یِوان؟ نہ، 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 وٕنکیٚن چھِ اکثر لوٗکَن ضوٚرَتھ دُنیا۔ اچھا۔ ییٚمہِ خٲطرٕ نہٕ، نہ، نہ، یہِ کَتھا چھِنہٕ، یہِ کَتھٕے چھِ، یہِ دٔلیٖلٕے چھِ۔ تَنہٕ ٲسۍ یِوان ساسَس منٛز اوس یِوان اَکھ، مگر آز چھُنہٕ سُہ تہِ نہٕ کِہیٖنۍ۔ اچھا۔ اَمیُک چھُنہٕ شوق۔ یہِ قٕصَے چھُ مۄکلیومُت۔ اَمہِ مٔزیٖد چھُ تۄہہِ نِش یِم یِوان ترٛیش توٚبرُک؟ آ، ترٛیش توٚبرُک یِوان دِوان۔ سُہ فیض چھُکھ چالوٗ۔ سُہ فیض چھُکھ چالوٗ۔ کَتھ چھِ أسۍ کَران، تۄہہِ کُس دۄہ چھُو بنڈار آسان؟ اہن حظ، آ، 11 مے۔ 11 مے چھُ 11 مے حظ آسان۔ یہِ چھا دۄہَس پٮ۪ٹھ آسان کِنہٕ راتَس پٮ۪ٹھ؟ دۄہَس پٮ۪ٹھ تہِ آسان تہٕ مان تہٕ راتَس پٮ۪ٹھ تہِ آسان، کینٛہہ چھِ یِوان کالَے۔ نہ، بیٚیہِ اَن، تُہۍ چھِو دۄہَس پٮ۪ٹھ آسان بنڈار کوٚرمُت تیار۔ اہن حظ، آ۔ یِم یِوان چھِ، لُکھ کھٮ۪وان چٮ۪وان چھِ، وارٕ کارٕ یَتھ زَن چھُ بنڈار۔ راتَس چھِ آسان محفِل سماع؟ محفِل سماع۔ اہن حظ، آ، محفِل سماع تہِ آسان راتَس۔ اچھا، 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 اچھا۔ یہِ چھُوا تُہۍ پنٛنِس علاقَس پٮ۪ٹھ لاگان کِنہٕ گورمٮ۪نٛٹ چھُ دِوان؟ نہ حظ، نہ، پنٛنِس علاقَس پٮ۪ٹھ لاگان۔ اچھا۔ پنٛنِس، اہن۔ کیٛازِ گورمٮ۪نٛٹَس چھُنہ ہٮ۪وان تُہۍ، یِمَن چھِ دِوان؟ بہٕ چھُس نہٕ وٕنہِ تیوٗتاہ کینٛہہ، چھُنہٕ مےٚ گورمٮ۪نٛٹ اَسہِ کُن دِوان توجہ تیوٗتاہ کینٛہہ۔ اچھا، کِتاب چھو تۄہہِ چھٲپمٕژ، کۭژاہ غزلہٕ چھو تۄہہِ چھاپمٕژ؟ حضرت، مےٚ حظ چھِ 200-250 غزلہٕ۔ 200-250 غزلہٕ۔ اچھا باب، تُہۍ ؤنۍتو، اَصلی کیٛاہ چھُو تۄہہِ کٲم گرٕ، کیٛاہ چھُو تُہۍ کران؟ تُہۍ چھِو وَنان، أسۍ چھِنہٕ پوٚرمُت کِہیٖنۍ، وۄنۍ دِوان۔ تُہۍ چھِو وَنان، اَسہِ چھُنہٕ پوٚرمُت لیوٗکھمُت کِہیٖنۍ۔ اہن حظ۔ ییٚمہِ وِزِ تۄہہِ یہِ غزل چھُو، اَمہِ وِزِ کۄس کیفیتا چھُو تۄہہِ باسان پانَس منٛز؟ حضرت، اَمہِ وِزِ چھِ یہِ کیفیت اِنسانَس منٛز کہِ نہ، اِنسانَس منٛز نہٕ، پنٛنِس پانَس منٛز۔ پنٛنِس پانَس منٛز چھِ مےٚ اَمہِ ساتہٕ باسان یہِ، اَکھ گژھٕ بہٕ تنہا آسُن۔ اچھا۔ گژھِ نہٕ مےٚ کٕہٕنۍ آسُن نکھٕ۔ اچھا، اچھا۔ نہ گژھِ مےٚ کرٛیک گژھٕنۍ، نہ کانٛہہ دٔلیٖل، نہ کانٛہہ قٕصہٕ، کٕہٕنۍ۔ تہٕ دوٚیِم چھِ ہٮ۪سَن ہوشَن منٛز الحمدللہ فِٹ۔ اچھا۔ فِٹ پٲٹھۍ، نہ۔ مےٚ گوٚو اَتھ کُن زوٚن، پَتہٕ ڈَلہٕ نہٕ بہٕ اورٕ یورٕ۔ آ، بہٕ آسہٕ بِلکُل ژےٚ أتھۍ کُنَتھ مگر۔ تہٕ بدل کُنہِ کٕہٕنۍ خیال گژھِ نہٕ مےٚ یُن اَمہِ وِزِ پانَس منٛز۔ اچھا، اچھا۔ نہ، نہ۔ تہٕ ہٮ۪س تہِ برابر، ہوش تہِ برابر، الحمدللہ۔ نہ، کینٛژھا چھِ وَنان، اَسہِ چھُ ہٮ۪سٕے راوان، تِم کیٛاہ چھِ پَتہٕ، تِم کیٛاہ وَنان پَتہٕ؟ نہ، مےٚ تھاو تِم ہوش بحال۔ بَلان بوٗزا۔ ہوشی چھَنہ سورُے۔ زۄنسٕے پٮ۪ٹھ چھُ سورُے دُنیا۔ بے شک، بے شک۔ زوٚن ڈوٚل، عالم ڈوٚل۔ اچھا، لاسٹَس کٔرۍتو تُہۍ بُنیادِ آدمَس پٮ۪ٹھ ترٛٲیتو کینٛہہ روشنی یَتھ تُہۍ۔ بُنیادِ آدم کیٛاہ بَنیو، کٔژَن چیٖزَن ہُنٛد بَنیو؟ بُنیادِ آدم بَنیو ژورَن چیٖزَن۔ اَوا۔ بروے شریعت۔ نارٕ سۭتۍ، واوٕ سۭتۍ، خاکہٕ سۭتۍ، آبہٕ سۭتۍ۔ اَوا۔ یِمَن ژورَن چیٖزَن ہُنٛد بَنیو۔ اَوا۔ شمشَس لَگہ بَلاے، تٔمۍ ووٚن، دوٚپُن، مُشتہٕ خاکَس لوٚدُن آدم۔ دوٚپ، مگر پانٛژھ چیٖز مِلنوو۔ دوٚپُن، شیٚیِمہِ سۭتۍ آیَس زبان۔ تیٚلہِ چھِ اَتھ رَلان شےٚ۔ برابر۔ اَکھ گٔے ہُم ژور۔ بیٚیہِ ژاس پَتہٕ روح۔ بیٚیہِ ژاس، بیٚیہِ گوٚو پَتہٕ نوٗرِ نبی۔ صلی اللہ علیہ وسلم۔ گٔے شےٚ چیٖز سَمے برابر۔ یَس، یَس، حضرت۔ سَمے، سَمے، سَمے۔ اچھا باب، ملکوٗت، جبروٗت، ناسوٗت تہٕ لاہوٗت، یِم چھِ ژور چیٖز سَمان۔ یہِ ملکوٗت کَتہِ بَسان؟ ملکوٗت بَسان مےٚ نِش۔ کَتھ جایہِ حواسٕے منٛز؟ آسہِ أتھی، اچھا۔ پانسٕے منٛز۔ اچھا۔ ناسوٗت تہِ چھِ أتی، اچھا۔ جبروٗت تہِ چھِ أتی، لاہوٗت تہِ چھِ أتی۔ یہِ لاہوٗتَس سۭتۍ کۄس کٲم چھِ پاپَس؟ لاہوٗتسٕے سۭتۍ چھِ پَتہٕ کٲم روزان۔ یہِ لاہوٗت چھُ کیٛاہ؟ اَسہِ چھُ لَکھ۔ اچھا، لَکھ۔ سُہ چھِ وَنان تَتھ نہ لا نہ الا اللہ۔ یہِ کیٛاہ؟ سُہ چھُ، تَتھ چھِ اَکھ کَتھا، یَتھ چھِ بیٛاکھ کَتھا۔ تہٕ یَتَن کۄس کَتھ چھِ تہٕ ہُتَن کۄس کَتھ چھِ؟ نَے لا، نَے چھِ الا اللہ۔ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ گژھِ نا اُکُن اُکُن گژھِ نا کَتھ۔ اگر الا اللہ آیو نا، مگر اَتھ آو پٔتۍ کِنۍ بیٚیہِ لا، تیٚلہِ پھُٹ الا اللہ۔ پَتہٕ کَرو محمد رسول اللہ، بیٚیہِ گوٚو لا۔ بیٚیہِ۔ یہِ چھا وَنان نَے کِنہٕ نہ؟ لا گوٚو اَکھ، نَے گٔے بیٛاکھ۔ تَمے چھُنہ اَتہِ آسان زٕ مقصد نیران۔ نَے، لا، نَے، الا اللہ۔ الا اللہ۔ نَے منٛزٕے۔ کَتھ چھُ؟ نَیہِ منٛزٕے چھُ نیران۔ نَیہِ منٛزٕے چھُ نیران۔ نَیہِ منٛزٕے چھُ نیران۔ چلو، ٹھیٖک چھُ۔ نَیہِ منٛزٕے چھُ نیران۔ اچھا حضرت، وۄنۍ کٔرۍتو لاسٹَس تُہۍ سانہِ خٲطرٕ دُعا، یُس اَسہِ کامہِ روزِ ہے بَس۔ کیٛازِ وٕنکیٚس چھُنہٕ ٹایم تہِ تیوٗت کینٛہہ۔ پروردگار عالمین بوٗزِن سون یہِ منٛگُن، تھٲیِن قبوٗل۔ آمین۔ کائناتس کٔرِن رحمتٕچ نظر۔ آمین۔ پروردگار کٔرِن حل مُشکِل کائنات کٮ۪ن بیمارن۔ آمین۔ یِم ہسپتالن منٛز بیمار، تِمن کٔرِن حل مُشکِل۔ آمین۔ تِمن کٔرِن رحمتٕچ نظر۔ آمین۔ یِم لا علاج بیمار چھِ گٔمٕتۍ، تِمن کٔرِن پنُن چارٕ۔ آمین۔ تِمن کٔرِن دستگیٖری، آمین۔ تِمن کٔرِن یاوری، آمین۔ تِمن کٲشِن سُہ دوٗر، آمین۔ تِمن کٔرِن دادٮ۪ن دوا، آمین۔ أنٛدرِمٮ۪ن دادٮ۪ن کٔرِنکھ أنٛدری دوا، آمین۔ نیٚبرِمٮ۪ن دادٮ۪ن کٔرِنکھ نیٚبری دوا۔ آمین۔ سانٮ۪ن گۄناہن کٔرِن مغفرت۔ آمین۔ اَسہِ چھِکھ سہو خطا گٔمٕتۍ، تِمن کٔرِن عفو۔ آمین۔ سانٮ۪ن خطاہن کٔرِن معاف، آمین۔ سٲنۍ خطا کٔرِن معاف۔ آمین۔ بوٗزِن پروردگار عالمین۔ الحمدللہ رب العالمین۔ اَدٕ حظ بابا، دِیِو اِجازت۔ السلام علیکم۔ السلام علیکم۔ بس، یہِ کَتہِ چھُ؟